اکبر۔ اکہِ دۄہ آو صحابی رسول صلی اللہ علیہ وآلہ وسلم، محمد رسول اللہ صلی اللہ علیہ وسلم کوٚرُن عرض پیغمبر خدایس، دوٚپنس، ٹاٹھہِ نبی، بہٕ اوسَے از گوٚمُت سمندر کِنۍ۔ سمندر کِنۍ۔ اتہِ وُچھُم سہلابس سۭتۍ گاڈٕ اکھ، سۄ آمٕژ لاینہٕ ہیوٚر۔ سۄے أنِم، وۄنۍ کٔرِم شوقن، دَپیُم، "ژٕ کر تیار، ژےٚ کرے دعوت، ژےٚ کرے دعوت۔" نبیَن کٔر یہِ دعوت منظوٗر۔ نبیَن کٔر یہِ دعوت منظوٗر۔ اَتھ منٛز چھُ مےٚ بدل غرض، اگر تُہۍ سوٗنٛچِو۔ کیٛازِ بہٕ چھُس نہٕ عٲلِم، مےٚ تَگہِ یہِ وَنُن، تفصیٖل کَرُن۔ فرموو نبیَن، دوٚپُن، میٛانیو صحابیو، ہاں، اس کی میں نے یہ جو دعوت ہے، یہ میں نے قبول کی۔ یہِ صحابی رسول گوٚو یور۔ خاندارنہِ دوٚپُن، "زَلَے زال زال، نار زال۔" گوٚو دامبُر أسۍ وَنو۔ ییٚلہِ یہِ دامبُر زولُکھ، تیٖل چھِ گرٛٮ۪کناوان۔ گاڈ چھِ صاف کٔرمٕژ صحابی رسولن صلی اللہ علیہ وآلہ وسلم۔ أمۍ چھِ صاف کٔرمٕژ یہِ، خاندارنہِ دوٚپُن، "ترٛاو یہِ تیٖلَس منٛز۔" ییٚلہِ تیٖلَس منٛز اَمہِ ترٛٲو، اَکھ گنڈیٖنا ترٛٲوٕن تیٖلَس منٛز، اور اَتہِ وُچھُن، دان تہِ گوٚو چھتہٕ تَلہٕ، تیٖل تہِ گوٚو صاف۔ تیٖل تہِ گوٚو۔ سٮ۪ٹھاہ چھِ جستجو کران تہٕ پچھتاوان۔ خاندارن دوٚپُس، "کوٚرُتھ نا تیار، نبی آسہِ پکان صلی اللہ علیہ وآلہ وسلم۔" دوٚپُن، "بابا، یہِ حض چھَس یَتھ منٛز ترٛاوان، گرٛٮ۪کناوان چھَس، یہِ نار چھَس زالان، گرٛٮ۪کناوان چھَس، مگر یُتھُے یہِ گاڈ چھَس یَتھ منٛز ترٛاوان، یہِ چھَم گژھان سرد تیٖل تہِ تہٕ نار تہِ۔" دوٚپُس، "تیٚلے ژٕ وۄتھ یوکُن۔" بیوٗٹھ صحابی رسول صلی اللہ علیہ وسلم۔ زولُن نار تہِ زولُن، سٲری چیٖز کٔرِتھ ترٛٲوُن اَتھ منٛز یہِ بیٚیہِ سرد۔ نار تہِ گوٚو سرد۔ ہورٕ ووت واریاہ کوٗشِش کران۔ حضرت ابا بکر صدیق گوٚو ما فوق ابا بکر لا کثر صلاۃ۔ چشمہٕ کیٛاہ آسَس؟ دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ دِکھ اجازت، بہٕ گژھٕ ہا ہُمِس صحابی رسولس، تٔمۍ کوٚرا ادبہٕ سانٕے یہِ تیار۔ تٔمۍ کوٚرا ادبہٕ سان تیار۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ہے کوٚروا تۄہہِ یہِ گاڈ تیار؟ نبی چھُ انتظارس، نبی چھُ یِنہٕ وول۔ یِم چھِ اورٕ ودان دۄشوٕے۔ کیٛاہ وَنان مولانا؟ مولانا وَنان، ہر کی خواہد ہمنشینی با خدا۔ بہرحال، حضرت یہِ پیوٚو نہٕ یہِ شعر یاد وۄنۍ کینٛہہ، اور یہِ پیٚیہِ یاد انشاءاللہ وۄنۍ۔ تہٕ اَتٮ۪ن ییٚلہِ حضرت ابو بکر یِم وٕچھِن بٲژ وَدان، دوٚپُن، "تُہۍ کیٛازِ وَدان؟" دوٚپُن، "وَدان چھِ یہِ گاڈ چھِ چھَلان، یہِ چھِ ترٛاوان یَتھ تیٖلَس منٛز، گرٛٮ۪کوان چھِ، یہِ چھِ گژھان سرد آب تہِ، یُتھ تہِ گژھان چھُ سرد، نار تہِ چھُ گژھان سرد۔" حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ دوٚپ، "تیٚلہِ تُہۍ ؤتھِو تھوٚد، نبی پکان چھُ ہورٕ، یہِ گژھِ بیٛاکھ۔" حضرت ابو بکر صدیقن تُل نار اور یہِ تیٖل گرٛٮ۪کناوان چھُ اور بیٚیہِ تُلُن پننہِ دستِ مبارک سۭتۍ۔ اللہ اکبر۔ وجاء الحق وزهق الباطل ان الباطل كان زهوقا۔ اللہ اکبر۔ حضرت ابو بکر صدیق سٕنٛدِ دستِ مبارک تُلان یہِ گاڈ ترٛاوان اَتھ منٛز۔ یِتھ پٲٹھۍ اومن گٔے سرد، یہِ تیٖل تہِ تہٕ یہِ نار تہِ، یِتھَے پٲٹھۍ گٔے حضرت ابو بکر صدیق۔ ییٚلہِ عٲجِز آو، تانُن تشریف سید المرسلین، نبی صلی اللہ علیہ وسلم، خاتم النبی، شفیع المذنبین، انیس الغریبین، رحمت للعالمین، راہی دل عاشقین، مراد المشتاقین، شمس العارفین، سراج السالکین، مصباح المقربین و محب الفقراء والغرباء والمساکین، سید الثقلین و نبی الحرمین صلی اللہ علیہ وسلم۔ ییٚلہِ تشریف اوٚنُن، دوٚپُن، "ابا بکر، کیف؟ ژٕ کیٛازِ مایوس؟" دوٚپُن، "ٹاٹھہِ نبی، نہ وۄنۍ تہِ گوٚمُت دۄہ یہِ گاڈ تیار کران، مگر تیار چھُنہٕ گژھان کینٛہہ۔ یُس یہِ ترٛاوان چھِ یہِ گاڈ اَتھ منٛز، گرٛٮ۪کُن چھُ تیٖل آسان، یہِ چھُ سرد گژھان نار۔" نبی فرماوان، ید اللہ، سورہ فتحس منٛز رب فرماوان، ید اللہ فوق ایدیہم، یتھ خدایَن ووٚن، یُس أمۍ سُنٛد دستِ مبارک، رب فرماوان، یہِ چھُ میون دستِ مبارک۔ یہِ چھُ۔ دوٚپُن، تَلہٕ ابا بکر تھوٚد ووٚتھ، نبی کرِ پانے تیار۔ ییٚلہِ نبی بیوٗٹھ دانس تل، تُجِن یہِ گاڈ، بیٚیہِ زولُن نار، نار زولُن، اور نار زٲلِتھ ترٛٲوٕن یہِ گاڈ اَتھ منٛز۔ اللہ اکبر، گاڈِ کوٚر آلو۔ أمِس آسہِ اکھ حِصہٕ ژٔٹِتھ۔ أمِس حِصن کوٚر آلو، فداک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یِمو نبوت کیو اتھو اگر قیامتس تام تہِ یہِ نار زالکھ، مےٚ زالہِ نہٕ یہِ تیٖل کِہیٖنۍ۔ نبی صٲبن دوٚپُس، کیٛازِ؟ دوٚپ نبی صلی اللہ علیہ وسلم، أمِس گاڑِ منٛز کیٛازِ؟ دوٚپُن، ییٚلہِ بہٕ صحراہَس کُن آوُس نہ، لٔجِس زَنہِ کُن۔ اَتہِ اوس چون اَکھ عاشقا درودِ حضور۔ اَتہِ اوس اَکھ عاشقا۔ مےٚ کوٚرُے رب العالمینن فٲصلہٕ، مےٚ بوٗز، میٛانیو کنو بوٗز یہِ درودِ حضور۔ مےٚ کوٚر اللہ تعالیٰ ہن قیامتس تام نار۔ سبحان اللہ۔ اگر آز أسۍ پرو، پرو۔ ابتدا می‌کنم به بسم الله، ذکر حق لا اله الا الله، صلی الله علیک یا رسول الله، وسلم علیک یا حبیب الله۔ کس نداند بجز رسول خدا معنی لا اله الا الله۔ صلی الله علیک یا رسول الله، وسلم علیک یا حبیب الله۔ مصطفیٰ یا در شب معراج خلعت لا اله الا الله۔ صلی الله علیک یا رسول الله، وسلم علیک یا حبیب الله۔ صلی الله علیک یا رسول الله، وسلم علیک یا حبیب الله۔ چشم صدیق۔